ژھۄپہٕ کٔرِو تہٕ بوٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نحمده ونصلي على رسوله الكريم، أما بعد، قال الله تعالى في الكلام المجيد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: النكاح من سنتي فمن رغب عن سنتي فليس مني. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما والحقني بالصالحين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض المسلمين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم انصر المسلمين في كل مكان. اللهم انصر المسلمين في فلسطين. اللهم انصر المسلمين في فلسطين. اللهم انصر المسلمين في فلسطين. اللهم انصر المسلمين في كشمير. اللهم انصر المسلمين في كل مكان. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ تعریٖف، حمد و ثنا، شُکر و سپاس ہر حالس اندر، ہر مجلس اندر، ہر وِزِ مٹہِ مُسلمانن، ییٚتٮ۪ن تہِ مُسلمان سمن، یۄس تہِ مجلس آرٲیی مُسلمان کرن، اتٮ۪ن آسن اللہ تعالیٰ سُنٛد حمد کران بیان، تعریٖف کران بیان، شُکر کران بیان۔ مگر رۄب سٕنٛدۍ تعریٖف، رۄب سُنٛد حمد، رۄب سُنٛد شُکر چھُ توٚتام اَڑلیُک، توٚتام بے مقصد، توٚتام بے فٲیدٕ، یوٚتام نہٕ رۄب سٕنٛدٮ۪ن تعریٖفن سۭتۍ، رۄب دۄہ حمد ثناہس سۭتۍ، رۄب سٕنٛدِس شُکر سپاسس سۭتۍ بار بار تہٕ ہر بار آسہِ درود و سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یتھ مجلس اندر تہِ اللہ تعالیٰ سٕنٛدیو تعریٖفو پتہٕ سیٚکہِ دانو کھۄتہٕ زیادٕ، پنہٕ ؤتھرو کھۄتہٕ زیادٕ، آبہٕ قطرو کھۄتہٕ زیادٕ درود و سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یُس درود پوٚر یا یُس درود پرو أسۍ یتھ مجلس اندر، اللہ تعالیٰ بوٗزِن۔ یہِ درود پرُن بٔنِن از سانٮ۪ن مُشکِلاتن حل، از سانٮ۪ن پریشٲنین حل، از سانٮ۪ن تکلیفن حل، از اُمت کٮ۪ن تکلیفن حل۔ اور یہِ درود پرُن بٔنِن محشرس اندر سانہِ خٲطرٕ نجاتُک سامان، کامیٲبی ہُنٛد سامان، جنتس واتنُک سامان۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود سلام پتہٕ وٕنکٮ۪ن یتھ مختصر تہٕ عظیٖم مجلس اندر، یعنی مختصر امہِ لحاظہٕ کہِ وقتُک تقاضہٕ، حالاتن ہُنٛد تقاضہٕ چھُ یی ونان اسہِ کہِ یۄس تہِ مجلس سپدِ، سۄ گژھِ مختصرٕے آسٕنۍ أزکٮ۪ن حالاتن اندر۔ عظیٖم ییٚمہِ لحاظہٕ کہِ یہِ مجلس چھِ سۄ مجلس یتھ مجلس اندر دۄن بچن، دۄن جوانن، أکِس بچی تہٕ أکِس بچس، مُسلمانن دۄن نکاح پرنہٕ چھُ یِوان۔ اور نکاحٕچ مجلس کٔر عظیٖم تہٕ بابرکت مجلس بیان اسلامن تہٕ صاحب اسلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یتھ نکاحٕچ مجلس اندر چھُ گۄڈٕ یِوان لوٗکن درس دِنہٕ، گۄڈٕ یِوان انسانن درس دِنہٕ، گۄڈٕ یِوان تِمن تمامن یِمن انسٲنی سٹرکچر کوٚر عطا ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ کیازِ قرآن مجیدس اندر چھُ واریاہن جاین رب کائنات سیٚدِ سیوٚد انسانن گژھان مخاطب۔ اکھ گوٚو کلمہٕ گو با ایمان، یِم رۄبس مانن۔ نہ، قرآنس اندر چھُ رب کائنات واریاہن لوٗکن سیٚدِ سیوٚد گژھان مخاطب، یعنی انسان یِم بناونہٕ آیہِ، چاہے یِمو کلمہٕ پوٚر، چاہے نہ پوٚر، چاہے مسلمان، چاہے غیر مسلم، چاہے یِم رۄبس مانن وٲلۍ، چاہے انکار کرن وٲلۍ۔ اوے چھُ أکِس جایہِ رۄب ونان قرآنس اندر، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، ژٕ کٔمۍ چیٖزن ژوٚٹنکھ، کٔمۍ چیٖزن دوٗرٕ روونکھ ژٕ تٔمِس رحیٖم پروردگارس نِش، ییٚمۍ رحیٖم پروردگارن ژٕ پٲدٕ کٔرِتھ دُنیاہس اندر سوٗزُکھ۔ امہِ پتہٕ فرموونَے، لقد خلقنا الانسان فی احسن تقویم۔ بہتریٖن شکل صورت، بہتریٖن سٹرکچر، عقل کٔرنَے عطا، چشمہٕ کٔرنَے عطا، کن کٔرنَے عطا، دل کوٚرنَے عطا، جسم کوٚرنَے عطا، بے شمار نعمژٕ سوزنَے۔ امہِ پتہٕ ژٕ کٔمۍ ژوٚٹُکھ أمِس رحیٖم پروردگارس نِش؟ وۄنۍ یہِ واپس رجوع کر، معٲفی منٛگ، تی معاف کری پروردگار۔ اور یتھ مجلس اندر تہِ چھُ رب کائنات گۄڈٕ یِمنٕے انسانن مخاطب، کیازِ گۄڈنِکِس آیس اندر چھُ رب کائنات فرماوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے لوٗکو، تُہۍ کھوٗژِو تٔمِس پروردگارس، ییٚمۍ پروردگارن تُہۍ أکِس نفسس نِش پٲدٕ کٔرِو۔ اکھ نفس دٔپِتھ سون بب آدم علیہ الصلوۃ والسلام۔ مگر رۄب فرماوان، پتہٕ ہسا کٔر اللہ تبارک و تعالیٰ ہن أمۍ سٕے آدم علیہ الصلوۃ والسلامس نِش أمۍ سٕنٛز گرٕ واجِنۍ، یعنی أمۍ سٕنٛز شریٖکِ حیات پٲدٕ۔ حدیث مبارکس اندر فرمو نبی اکرم صلی اللہ علیہ وسلم آو، یہِ گرٕ واجِنۍ، یعنی سٲنۍ والدہ حضرت حوا علیہ السلام آے أمِس آدم علیہ الصلوۃ والسلامس کھوورِ لڑکانہِ تل پٲدٕ کرنہٕ۔ کیازِ اتھ لڑکانہِ چھِ زٕ صفت آمٕتۍ بیان کرنہٕ فطرتن، اور ساینس تہِ چھُ ونان اتھ چھِ زٕ صفت، اکھ چھِ یہِ ہوٚج، بیٚیہِ چھِ یہِ ترٛوٚش۔ اوے آو اتٮ۪ن لڑکانہِ ہُنٛد ذکر، یِم زٕ خصلت ہسا چھِ کٔمِس اندر؟ أمِس خاتوٗنہِ اندر تہِ موٗجوٗد۔ اکھ چھِ یہِ ہوٚج، بیٚیہِ چھِ یہِ ترٛوٚش۔ یِمن دۄن صفتن سۭتۍ سۭتۍ چھے ژےٚ پنٕنۍ سٲرٕے کٲم انجام۔ مگر رۄب فرماوان، امہِ پتہٕ ہسا کوٚر رۄبِ کائناتن یِمن دۄن نِش بے شمار مرد تہٕ خواتین پٲدٕ، اور یِم سٲری مرد تہٕ خواتین آیہِ دُنیاہس اندر بساونہٕ۔ یِم لوٗکھ بسٲے پتہٕ رۄبِ کائناتن یتھ رویہِ زٔمیٖنس پٮ۪ٹھ۔ رۄب فرماوان، وۄنۍ کھوٗژِو تُہۍ تٔمِس پروردگارس، یُس پروردگار تُہنٛدٮ۪ن تمام معاملن گرفت چھُ کٔرِتھ۔ وۄنۍ کھوٗژِو تُہۍ تٔمِس رۄبِ کائناتس، یُس رۄبِ کائنات تہِ تہِ چھُ زانان یہِ تُہۍ ظٲہِر چھِو کران، اور تہِ تہِ چھُ زانان یہِ تُہۍ پننٮ۪ن دِل چٮ۪ن رگن اندر چھُپٲیِتھ چھُو تھاوان۔ یہِ چھُ گۄڈٕنِکِس آیس اندر۔ امہِ پتہٕ چھُ دوٚیمِس آیس اندر رۄبِ کائنات فرماوان، مگر وۄنۍ چھُ آلو مےٚ تہٕ تۄہہِ، کیازِ أسۍ چھِ با ایمان، الحمدللہ۔ أسۍ چھِ کلمہٕ پرن وٲلۍ، الحمدللہ۔ أسۍ چھِ مسلمان، الحمدللہ۔ بلکہِ ونہٕ بہٕ، أسۍ چھِ قسمت وٲلۍ۔ أسۍ چھِ قسمت وٲلۍ۔ کیازِ اسلافن اندر آو أکِس بُزرگس سوال کرنہٕ، اسہِ ؤنۍ تو حض قسمت کیٛاہ گوٚو؟ ڈیفینیشن آف قسمت کٔرۍتو اسہِ بیان۔ اگر اسہِ منٛز تہِ کٲنٛسہِ ونن، دپن قسمت کیٛاہ گوٚو؟ بعض اوقات دپن، ہے فلٲنۍ چھُ زبردست قسمت وول، ہاں؟ ہے فلٲنۍ رشتہٕ دار چھُ مےٚ، تٔمِس کُس قسمت، ہاں؟ تیُتھُے قسمت گوٚژھ مےٚ تہِ آسُن۔ اسلافن آو پرٛژھنہٕ، قسمت کیٛاہ حض گوٚو؟ یِمو دیُت جواب، دوٚپُکھ، أسۍ چھِ زانان قسمت گوٚو، دُنیاہس اندر چھِ 200 کھۄتہٕ زیادٕ مُلک۔ دُنیاہس اندر چھِ 4500 کھۄتہٕ زیادٕ مذاہب لبنہٕ یِوان، یِمن ہٕنٛز لُکھ عبادت چھِ کران۔ مگر ییٚلہِ 200 کھۄتہٕ زیادٕ مُلک آسنہٕ باوجوٗد تہٕ 4500 کھۄتہٕ زیادٕ مذاہب آسنہٕ باوجوٗد رۄبِ کائناتن میون انتخاب کوٚر بحیثیت مسلمان، بہٕ بنوونس بحیثیت مسلمان، میانہِ کھۄتہٕ زیادٕ قسمت وول ہیٚکہِ نہٕ دُنیاہس اندر ٲسِتھ۔ یعنی 200 کھۄتہٕ زیادٕ مُلک آسنہٕ باوجوٗد، 4500 کھۄتہٕ مذاہب آسنہٕ باوجوٗد زون رۄبن مُنٲسِب تہٕ بہتر میانہِ خٲطرٕ، یہِ بناون بہٕ مسلمان۔ اس لیے ہیٚکہِ نہٕ میانہِ کھۄتہٕ زیادٕ قسمت وول ٲسِتھ۔ اوے چھِ أسۍ قسمت وٲلۍ، کیازِ أسۍ چھِ کلمہٕ پرن وٲلۍ، أسۍ چھِ مسلمان، أسۍ چھِ با ایمان۔ اَسہِ چھُ رۄب آلو کران، یا ایھا الذین آمنوا، اے با ایمان، اللہ تعالیٰ ہس کھوٗژتو۔ کوتاہ؟ یوٗت تٔمِس کھوژنُک حق۔ ولا تموتن، یِنہٕ تُہۍ مٔرِو، یِنہٕ دُنیا اندر نیٖرِو۔ مگر أسۍ سٲری زانان، یُس تہِ از تام آو، تِم سٲری درٛاے۔ یتھ دُنیاہس اندر آے اولو العزم پیغمبر، تِم تہِ درٛاے۔ یتھ دُنیاہس اندر آے تِم، یِمو اکھ گٔیاو موتس کرِہن انکار، تِمو کوٚر خۄدایسٕے انکار۔ فرعونن ووٚن، "انا ربکم الاعلی"، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ خۄداے۔ یوٗتاہ اوس طاقت، یوٗتاہ اوس دبدبہ، یوٗتاہ اوس سلطنت، یوٗتاہ اوس دُنیٲیی پاور، یہِ گوٚو یوٗت اتھ اندر محو۔ أمۍ ووٚن، "انا ربکم الاعلی"، بٕے چھُس ساروی کھۄتہٕ بوٚڑ خۄداے۔ مگر امہِ باوجوٗد تہِ ہیوٚک نہٕ یہِ مرنہٕ نِش بٔچِتھ۔ تیٚلہِ کیٛاہ وَنان رۄب؟ دَپان، یِم تُہۍ مٔرِو۔ مگر رۄب فرماوان، "الا"، ییٚلہِ تُہنٛدِ موتُک وقت واتہِ، ییٚلہِ تُہۍ نیٖرِو، "وانتم مسلمون"، تُہۍ گٔژھِو نیرٕنۍ مُسلمان۔ تہِ کیٛاہ گوٚو مُسلمان؟ ییٚتٮ۪ن وَنو، ییٚمِس بٔچی یَتھ گَرَس اَندَر رِشتہٕ سَپدیو، یا ییٚمِس بَچَس یَتھ گَرَس اَندَر رِشتہٕ سَپدیو، یِم دۄنوَے گٔژھۍ پَگاہ گوٲہی دِنۍ، یَتھ گَرَس سۭتۍ رِشتہٕ سَپدیو، یُس مےٚ رِشتَس اَندَر آو، یہِ بٔچی وَنہِ یا بَچہِ وَنہِ، یِم دۄنوَے ہسا مُسلمان، یِم دۄنوَے رۄبَس کھوژوٕنۍ، یِم دۄنوَے فرمانبردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانس کیٛاہ چھُ حُکم؟ "النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔" نکاح چھُ میون سُنت، بلکہِ تمام انبیاہن ہُنٛد سُنت اوس نکاح۔ نکاح چھُ میون سُنت، بلکہِ ٹوٹھ سُنت۔ ییٚمۍ امہِ نِش بلا عذر پنُن پان ژوٚٹ، سُہ مہٕ گٔنٛزرٲیِن، بہٕ چھُس اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور وۄنۍ ییٚلہِ یہِ نکاح کرنہٕ آو، یہِ نکاح کرنہٕ پتہٕ چھِ أمِس بچس تہِ کینٛہہ ذمہٕ دٲری پٮ۪وان، أمِس بچی تہِ کینٛہہ ذمہٕ دٲری پٮ۪وان۔ اوے یِم نکاح دورِ نبوتس اندر گژھان ٲسۍ، بہٕ اوسُس ٲدۍ تہِ تۄہہِ عرض کران، دورِ نبوتٕکۍ حالات ییٚلہِ أسۍ پران چھِ، أزِکۍ حالات چھِ اَسہِ بالکل تتھ ڈِفرنٹ نظرِ یِوان۔ امہِ دۄہ یِم تہِ نکاح گژھان ٲسۍ، اکثر نکاح ٲسۍ مسجد اندر منعقد گژھان۔ تتھ اوس وجہ، مسجد اندر ٲسۍ تمام عام مسلمانن تام، عوام الناسس تام یہِ کتھ واتان۔ تمام جوانن تام ٲس یہِ کتھ واتان کہِ أمِس لڑکس کیٛاہ چھِ وۄنۍ ذمہٕ دٲری نکاح کرنہٕ پتہٕ اور أمِس بچی کیٛاہ چھِ وۄنۍ ذمہٕ دٲری نکاح کرنہٕ پتہٕ۔ مگر الحمدللہ سوشل میڈیا کہِ حوالہٕ چھِ کتھ واریاہ دوٗر تام واتان اور واریاہن لُکن تام یہِ کتھ واتان۔ ہر کُنہِ چھِ پنٕنۍ رٕتۍ فٲیدٕ آسان تہٕ ہر کُنہِ چھُ نۄقصان تہِ آسان۔ مگر اکثر ییٚلہِ سوشل میڈیا چھُ گژھان استعمال، ییٚتٮ۪ن تہِ صحیح چھُ گژھان، فٲیدٕ چھُ واریاہ زیادٕ یِوان۔ أمِس لڑکس چھِ وۄنۍ ذمہٕ دٲری، ییٚلہِ وۄنۍ نکاح سپدیو، ژےٚ کٔرۍ کینٛہہ حقوٗق بیان اسلامن تہٕ صاحبِ اسلامن نبی اکرم صلی اللہ علیہ وسلمن أمِس گرٕ واجنہِ ہٕنٛدۍ۔ تِمن حقوٗقن اندر چھُ ژےٚ اکھ حق، یہِ ژٕ وۄنۍ پانس کھٮ۪کھ، یہِ ژٕ پانس کھیوٚن پسند کرکھ، یہِ پانس لاگکھ، یہِ پانس لاگُن پسند کرکھ، تہِ دِزِ پننہِ گرٕ واجنہِ تہِ۔ یِمن حقوٗقن ہُنٛد چھُے ژےٚ حق، ژےٚ چھُے وۄنۍ سادُن أمِس گرٕ واجنہِ، أمۍ سٕنٛدٮ۪ن کامٮ۪ن اندر، أمۍ سٕنٛزِ زندگی اندر، أمۍ سٕنٛزِ کمزوری اندر، أمۍ سٕنٛدِس دۄہس تہٕ راتس اندر۔ یِتھ پٲٹھۍ ہیٚچھنٲے أسۍ کائناتٕکۍ امام، امام الاعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ کیازِ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ کران بیان، فرماوان، بہٕ آیس واریاہ کم عمر نکاحس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖژاہ کم عمر آیس نکاحس اندر، سیوٚد بُد اوس نہٕ مےٚ۔ وُنہِ ٲسٕس بہٕ شُرۍ لٲزی سۭتۍ۔ وُنہِ ٲسٕس بہٕ شُرۍ لٲزی سۭتۍ۔ بعض اوقات ییٚلہِ بہٕ گرس اندر ٲسٕس آسان، دعوت دِنہِ ٲسۍ آسان نبی اکرم صلی اللہ، مےٚ آسہٕ وٮ۪سہٕ یِوان۔ مےٚ آسہٕ وٮ۪سہٕ یِوان، یِم أنٛدۍ أنٛدۍ بسان آسہٕ، یِم آسہٕ سون یِوان، بہٕ ٲسٕس یِمن سۭتۍ گِنٛدان۔ بہٕ ٲسٕس یِمن وٮ۪سن سۭتۍ گِنٛدان۔ مےٚ اوس ژوٚٹ بناونہٕ خٲطرٕ اوٹ آسان، مےٚ اوس ژوٚٹ بناونہٕ خٲطرٕ کانٛہہ چیٖز گرس اندر آسان۔ اتہِ ٲس بعض اوقات ژھاوٕج یِوان یا بدل کانٛہہ جانور یِوان، یہِ اوس اتھ ٲٹِس آسان لتھ دِژمٕژ، یہِ اوس سورُے آسان پیوٚمُت، یہِ اوس تِتر بِتر آسان گوٚمُت، مگر بہٕ ٲسٕس آسان وٮ۪سن سۭتۍ گِنٛدان۔ اتی ٲسۍ اورٕ تشریٖف انان جناب محمد رسول اللہ۔ ییٚلہِ یِم وٮ۪سہٕ بوزان ٲس، اورٕ آیہِ کائناتٕکۍ امام، امام الاعظم محمد رسول اللہ۔ یِم ٲسۍ کھٔٹِتھ بیٚہوان، یِم آسہٕ ژلان، مگر بہٕ ٲسٕس حُجرس اندر آسان، مگر زانٛہہ تہِ وُچھ نہٕ مےٚ رویہِ مبارکہس پٮ۪ٹھ، جبیٖنِ مبارکہس پٮ۪ٹھ غصٕکۍ آثار، زانٛہہ تہِ وُچھ نہٕ مےٚ شرارت نبی اکرم صلی اللہ علیہ وسلم آس۔ بلکہِ بعض اوقات اگر سٲنِس گرس اندر، بلکہِ بعض اوقات اگر سٲنِس گرس اندر ماز آسہِ ہا رننہٕ خٲطرٕ، ماز آسہِ رننہٕ خٲطرٕ، بہٕ ییٚلہِ یہِ رنان ٲسٕس، یہِ اوس شامس تیُتھُے آسان، یُتھ یہِ یورٕ اوس آسان ترٛوومُت۔ یُس یہِ یورٕ اوس آسان ترٛوومُت۔ ییٚلہِ أسۍ کھیوٚن ٲسۍ لاگان، بہٕ ٲسٕس ژاپُن ہٮ۪وان، یِہوٚے اوس ژاپان ژاپان پرٛزناوان نبی اکرم صلی اللہ علیہ وسلم۔ یِم ٲسۍ زانان، یہِ چھَنہٕ اَتھ پوران۔ فرمان ٲسِم، عائشہ، وَلہٕ یہِ ناٹہِ پھوٚل پِلناو، یہِ ناٹہِ پھوٚل دِیہِ ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اکثر ییٚلہِ آز اکھ جوان، اکھ بُزرگ یِوان چھُ کامہِ پٮ۪ٹھ، تجارتہٕ پٮ۪ٹھ، دُکان پٮ۪ٹھ، بدل کُنہِ چیٖزٕ پٮ۪ٹھ، ییٚلہِ گرٕ واتان، گرٕ واجنہِ چھِ آسان تھر، دپان، اگر سِنِس نوٗن اوس ہیوٚر یا بۄن، تہٕ آز چھُنہٕ مےٚ خٲر۔ روزدٲری اندر چھِ اکثر یہِ معاملہٕ پیش یِوان۔ اوے چھِ صیامس اندر اجازت دِوان نۄشن، تُہۍ ہسا ہیٚکِو زیٚوِ پٮ۪ٹھ ترٲیِتھ، پتہٕ ہیٚکِو نوٗن وٕچھِتھ، پتہٕ ہیٚکِو واپس ترٲیِتھ امیُک مزٕ۔ کیازِ تُہُنٛد خاندار ییٚلہِ شامن یِیہِ، سُہ گوٚژھ نہٕ تۄہہِ سۭتۍ زیادتی کرُن، سُہ گوٚژھ نہٕ تۄہہِ سۭتۍ شرارت کرُن۔ امہِ لحاظہٕ سیُن چھُنہٕ تیار گوٚمُت۔ یہِ چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا کران بیان حجرے مبارکٕکۍ حالات، بلکہ حضرت عائشہ چھِ فرماوان رضی اللہ تعالیٰ عنہا، ییٚلہِ دعوت دِتھ ٲسۍ یِوان نبی اکرم صلی اللہ علیہ وسلم، اتی ٲسۍ پنُن نعلینِ مبارک پانے شیران کائناتٕکۍ امام جناب محمد رسول اللہ۔ مگر ییٚتہِ أمِس مردس چھِ ذمہٕ دٲری، ییٚتہِ أمِس لڑکس چھِ ذمہٕ دٲری، تتہِ چھِ أمِس بچی تہِ، أمِس کورِ تہِ کینٛہہ وۄنۍ خاندار سٕنٛز ذمہٕ دٲری پٮ۪وان۔ کیازِ یِمن کورٮ۪ن اوس نہٕ زِندٕ روزنُک حق۔ تُہۍ چھِو بوزان الحمدللہ، پران الحمدللہ۔ یِمن اوس نہٕ زِندٕ روزنُک حق یِمن کورٮ۪ن۔ یِمن ٲسۍ زٮ۪وان زٮ۪ونٕے کیٛاہ کران؟ قتل کران۔ یِمن ٲسۍ زٮ۪وان زٮ۪ونٕے زِندَے دفناوان۔ بلکہ اگر وۄنۍ کانٛہہ زِندٕ روزِ ہے، حالات ٲسۍ یِتھۍ، ییٚلہِ یِمن رٮ۪تٕکۍ مخصوٗص ایام ٲسۍ آسان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ کران بیان، فرماوان، ییٚلہِ رٮ۪تٕکۍ مخصوٗص ایام ٲسۍ آسان، أمِس کورِ، أمِس ماجہِ، أمِس ہمشیرس ٲسۍ الگ تھاوان، تُہۍ مٲنِو گانس اندر۔ أمۍ سُنٛد بانہٕ اوس الگ، أمۍ سُنٛد پلو اوس الگ، أمۍ سُنٛد کھٮ۪ن چٮ۪ن اوس الگ۔ أمِس ٲسۍ نہٕ دِوان مردن سۭتۍ روزنہٕ، گرس اندر روزنہٕ۔ أمِس ٲسۍ دپان، ژٕ چھکھ گنٛدٕ، ژٕ چھکھ مٕکٕر، نعوذ باللہ، ژٕ روز نٮ۪بر، ژٕ روز الگ، یِتھ پٲٹھۍ جانور چھُ روزان، یِتھ پٲٹھۍ حیوان چھُ روزان۔ ژےٚ چھُے نہٕ انسانن سۭتۍ روزنُک حق۔ اور یہِ ڈر اوس نہٕ مۄکچن عام خاتوٗنن، یہِ ڈر اوس تُہنٛزِ تہٕ میانہِ ماجہِ، مومنیٖنن ہٕنٛز ماجہِ حضرت عائشہ رضی اللہ تعالیٰ عنہاس تہِ۔ کیازِ حضرت عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، فرماوان، اکہِ دۄہ فرموو غسل نبی اکرم صلی اللہ علیہ وسلم۔ اور غسل فرماونہٕ پتہٕ فرموون، عائشہ، ول تولیہ پِلناو، ول کانٛہہ کپُر پِلناو، ییٚمہِ سۭتۍ پنُن جسمِ مبارک وۄتھرایہِ، ہۄکھنایہِ نبی اکرم صلی اللہ علیہ وسلم۔ عائشہ کرن بیان، دپان، مےٚ کوٚر عرض، مےٚ حض چھِ رٮ۪تٕکۍ مخصوٗص ایام یا رسول اللہ۔ یعنی حالات حض چھِ تِم دُنیہٕکۍ، خاتوٗن چھِ تیٖژاہ کمزور، بہٕ نہ حض ہٮ۪کہٕ نہٕ تولیہس اتھٕ لٲگِتھ، مےٚ نہ حض چھُ اجازت، بہٕ نہ حض ہٮ۪کہٕ نہٕ کُنہِ پلوس اتھٕ لٲگِتھ، مےٚ نہ حض چھُ اجازت۔ مگر عائشہ فرماوان، مےٚ فرموو نبی اکرم صلی اللہ علیہ وسلم، فرموو، عائشہ، ول پِلناو ژٕ تولیہ، پِلناو ژٕ کانٛہہ کپُر، چانہِ اتھٕ سۭتۍ رٹہِ یہِ تولیہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ أسۍ چھِ درس دِنہِ آمٕتۍ کائناتس، یہِ خاتوٗن چھِ انسان، أمِس چھُ زِندٕ روزنُک حق، أمِس تہِ چھِ حقوٗق کٔرمٕتۍ بیان اسلامن، یِتھ پٲٹھۍ مردٕ سٕنٛدۍ حقوٗق چھِ کٔرمٕتۍ بیان اسلامن تہٕ صاحبِ اسلام جناب محمد رسول اللہ صلی اللہ۔ بلکہ یُتُے نہٕ، حضرت عائشہ کرن بیان، پتہٕ ییٚلہِ مےٚ رٮ۪تُک تکلیف اوس آسان، پتہٕ ییٚلہِ مےٚ مخصوٗص ایام ٲسۍ آسان، بہٕ ٲسٕس گِلاسس منٛز ترٛیش چٮ۪وان، بہٕ ٲسٕس گِلاسس منٛز ترٛیش چٮ۪وان، مگر ییٚلہِ بہٕ ترٛیش چٮ۪تھ گِلاس پتھر ٲسٕس تھاوان، یہِ گِلاس ٲسۍ پننہِ دستِ مبارکس سۭتۍ تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ ترٛیش ٲسۍ چٮ۪وان، مگر پنُن دہانِ مقدس ٲسۍ تٔتتھے لاگان، ییٚتتھن مےٚ اوس آسان اتھ کُن دہانِ مبارک لوگمُت۔ بہٕ اوسُس پانس سۭتۍ سونٛچان، رۄبا، بہٕ کۭژاہ خۄش قسمت، بہٕ کۭژاہ عظمت واجِنۍ چھُس رۄبن بنٲومٕژ، یِمن رٮ۪تہٕ کٮ۪ن مخصوٗص ایامن اندر تہِ، ییٚتٮ۪ن بہٕ چھَس لاگان چونٛٹھ اتھ گِلاسس، بہٕ چھَس لاگان دہان اتھ گِلاسس، أتھی چھِ پنُن دہانِ مقدس لاگان نبی اکرم صلی اللہ۔ کیازِ ییٚتہِ أمِس مردس کینٛہہ ذمہٕ دٲری آیہِ ترٛاونہٕ أمِس گرواجنہِ متعلق، تتہِ آیہِ أمِس گرواجنہِ تہِ کینٛہہ ذمہٕ دٲری ترٛاونہٕ أمِس مردس متعلق، خاندارس متعلق۔ أمِس چھِ ذمہٕ دٲری، یہِ آسہِ أمِس پٔتۍ کِنۍ أمۍ سٕنٛدِس مال و دولتس رٲچھ کرٕنۍ۔ أمِس چھِ ذمہٕ دٲری، یہِ آسہِ پٔتۍ کِنۍ پننِس عزت و عصمتس رٲچھ کران، أمۍ سٕنٛز غٲر حٲضری اندر آسہِ أمۍ سٕنٛدِس عیالس، أمۍ سٕنٛدِس گرس، أمۍ سٕنٛدِس عزت حفاظت کران۔ یہِ چھِ أمِس ذمہٕ دٲری ترٛاونہٕ آمٕژ۔ أمِس گرواجنہِ چھِ ذمہٕ دٲری ترٛاونہٕ آمٕژ۔ اگر ژےٚ نفلی روزٕ آسہِ نے تھاونہِ، اگر نفلی روزٕ آسہِ نے تھاونہِ، گۄڈٕ ہیٚزِ کٔمِس اجازت؟ خاندارس۔ اگر خاندار دی اجازت نفلی روزٕ تھاونس، تیٚلہِ چھے تھاونہِ، نتہٕ چھے نہٕ تھاونہِ۔ یِتھے پٲٹھۍ آو مردس تہِ فرماونہٕ کینٛہہ ذمہٕ دٲری أمِس گرواجنہِ متعلق۔ کیٛازِ فرمو نبی اکرم صلی اللہ علیہ وسلم آو أکِس خاندارس متعلق، فرمووُکھ، اللہ تعالیٰ کٔرِن تٔمِس مردس پٮ۪ٹھ رحم، سنن ابن ماجہ کہِ حوالہٕ چھُ حدیث مبارک، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، تٔمِس مردس کٔرِن رحم پروردگار، یُس مرد راتھ کیُتھ ووٚتھ نماز پرنہٕ خٲطرٕ، یُس مرد رٲژ اندر ووٚتھ نماز پرنہٕ خٲطرٕ، تہجد پرنہٕ خٲطرٕ یا فجر پرنہٕ خٲطرٕ، امہِ پتہٕ ییٚلہِ پانہٕ ووٚتھ، امہِ پتہٕ کٔرٕن گرٕ واجِنۍ بیدار۔ گرٕ واجِنۍ گٔے نہٕ بیدار، مگر أمۍ اوٚن آب، امہِ پتہٕ دیُتُن چھِرکاو پننہِ گرٕ واجنہِ بٕتھِس، مگر یہِ کٔرٕن ہُشار نماز پرنہٕ خٲطرٕ۔ فرمووُکھ، تٔمِس گرٕ واجنہِ تہِ کٔرِن رحم پروردگار، یۄس گرٕ واجِنۍ پانہٕ ؤژھ فجرس نماز پرنہٕ خٲطرٕ، پانہٕ ؤژھ تہجد پرنہٕ خٲطرٕ، پانہٕ ؤژھ رٲژ ہٕنٛز نماز پرنہٕ خٲطرٕ، امہِ پتہٕ کوٚرُن خاندار بیدار، مگر خاندار گوٚو نہٕ بیدار، امہِ پتہٕ اوٚنُن آب، أمِس دیُتُن چھِرکاو بٕتھِس، خاندارس دیُتُن چھِرکاو بٕتھِس، امہِ پتہٕ کوٚرُن خاندار تہِ کھڑا نماز پرنہٕ خٲطرٕ۔ فرموو، یِمن دۄنوٕنی بٲژن کٔرِن رحم، یِمن دۄنوٕنی بٲژن کرِ پنُن رحم ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر سانٮ۪ن گرن اندر کیٛاہ چھُ حال؟ اگر گرٕ واجنہِ آلو کوٚر سحرس نمازِ وِزِ، تٔمِس دپان، "ژےٚ چھے نہٕ کٲمٕے کانٛہہ، بہٕ چھُس دۄہس آسان کامہِ، ژےٚ چھے ییٖژٕے کٲم آسان، ژٕ چھُکھ دۄہس آسان شۄنٛگِتھ، وۄنۍ ییٚلہِ نہٕ کارٕے چھُ کانٛہہ، وۄنۍ چھکھ نہٕ دِوان شۄنٛگنہٕ تہِ، بہٕ کرٕ ہا وۄنۍ نِندرِ پٔہر، سُہ تہِ چھُنہٕ برداش گژھان کینٛہہ۔" اگر گرٕ واجنہِ دوٚپ بہٕ پرٕ نماز، بس امی ساتہٕ آو یہِ ژےٚ وۄنۍ نماز۔ مالنہِ ٲسٕکھ نہٕ زانٛہہ پران نماز، وۄنۍ لوگُتھ مےٚ یور وٲرِو وٲتِتھ، ہے وۄنۍ گٔے نماز تہٕ نماز۔ اوے آو محشرس اندر نِیہِ ژورن مردن اکھ خاتوٗن پانس سۭتۍ جہنمس۔ محشرس اندر نِیہِ ژورن مردن اکھ خاتوٗن پانس سۭتۍ جہنمس۔ گۄڈٕنیتھ مٲلِس، ییٚمۍ مٲلۍ نہٕ پننِس بچس کٔر، بچی کٔر اسلٲمی تربیت۔ ییٚلہِ أمِس بچی یی وننہٕ، "وَل سا گوٚبرا، اللہ تعالیٰ بچٲیِن سارنٕے، ژےٚ چھُے گژھُن جہنمس۔" دَپٮ۪س، "رۄبا، مےٚ چھُ گژھُن جہنمس، مےٚ نَے چھَنہٕ عبادت کٔرمٕژ، مگر میون مول اوس مسجد تہِ گژھان، میون مول اوس نماز تہِ پران، میون مول اوس تلاوت تہِ کران، میون مول اوس دینی اجتماع تہِ کران، مگر مےٚ اوس نہٕ زانٛہہ گرٕ وٲتِتھ ونان، گوٚبرا، ژےٚ پٔرتھا نماز؟ گوٚبرا، ژےٚ کٔرتھا تلاوت؟ گوٚبرا، ژٕ چھکھا قرآن پران؟ گوٚبرا، ژٕ کیازِ نہٕ پردٕ کران؟" ژےٚ چھُے حقٕے جہنمس، مگر مول گوٚو پکناوُن سۭتۍ۔ وۄنۍ ییٚلہِ امہِ پتہٕ یِیَس وننہٕ، "نیر سا جہنمس"، دَپٮ۪س، "رۄبا، مےٚ چھُ واتُن جہنمس، مےٚ چھُ حق جہنم، مےٚ نَے چھَنہٕ عبادت کٔرمٕژ، مگر مےٚ اوس نہٕ مول، گرس اندر اوسُم زیُٹھ بوے، گرس اندر اوسُم زیُٹھ بوے، سُہ اوس مسجد گژھان، سُہ اوس پانہٕ درسس گژھان، سُہ اوس پانہٕ نماز پران، مگر مےٚ ووٚن نہٕ زانٛہہ، مےٚ دِژٕن نہٕ زانٛہہ دعوت، تہٕ گوٚبرا، ژٕ نَے چھُکھ نمازٕے پران، ژٕ نَے زانٮ۪کھ زانٛہہ سجدٕ دیُتمُت، ژٕ کیازِ نہٕ تلاوت کران، ژٕ کیازِ نہٕ پردٕ کران، ژٕ کیازِ نہٕ دیندٲری کران؟" پکنٲیِن سۄ بوے۔ امہِ پتہٕ گٔے رۄخصتی، وٲژ وۄنۍ وٲرِو۔ ییٚلہِ وۄنۍ فرماونہٕ یِیَس، "پکھ سا جہنمس"، دَپٮ۪س، "بہٕ گژھٕ جہنمس رۄبا، مگر اکھ عرض چھُم۔" دَپٮ۪س، "کیٛاہ؟" دَپٮ۪س، "بہٕ مالنہِ ٲسٕس کُنہِ کُنہِ دۄہ نماز، مالنہِ ٲسٕس کُنہِ کُنہِ دۄہ نماز، مگر ییٚلہِ وٲرِو ووتُس، اَتہِ دوٚپ خاندارن، بس، لوگُتھ ژےٚ وۄنۍ نماز، وۄنۍ چھِ اَسہِ یِمے نمازے یوت چانہِ وٕچھنہِ۔ بہٕ اوسُس ہُتہِ کُنہِ دۄہ پرنٕے، مگر ہُتہِ آوُم نہٕ پتہٕ موقعہٕ پرنس۔" امہِ پتہٕ یِیَس وننہٕ، "وَل سا، وۄنۍ چھُ جہنمس گژھُن۔" دَپٮ۪س، "وۄنۍ چھُم گژھُن، مگر وۄنۍ ٲسٕس بہٕ موج، وۄنۍ اوسُم اولاد، وۄنۍ اوسُم گوٚبُر، یہِ سوزیٛا مےٚ درسگاہ، یہِ سوزیٛا مےٚ مٔشیٖد، مےٚ دوٚپ، یہِ گژھِ مٔشیٖد، یہِ یی تورٕ یِتھ، تورٕ یِتھ وَنہِ مےٚ موجی، نٮ۪ماز چھِ یِتھ پٲٹھۍ آسان پَرٕنۍ، ہا؟ نٮ۪مازِ منٛز چھُ یہِ آسان پَرُن، پَلو چھِ یِتھ پٲٹھۍ آسان لاگٕنۍ، دُپٹہٕ چھِ یِتھ پٲٹھۍ آسان وَلُن، فلٲنۍ چیٖز چھِ یِتھ پٲٹھۍ آسان کَرُن۔" مگر یہِ اوس یِوان تورٕ، ہوٚپ دوٚپ، ترٛیشہِ نٔر بنٛد۔ نہ اوس وَننٕے تورٕ یِتھ، تَتہِ کیٛاہ ووٚنُکھ، کِتھ پٲٹھۍ ووٚنُکھ، کیٛاہ کوٚرُکھ، یہِ اوس پانسٕے تام تھاوان۔ پانہٕ اوس یہِ نٮ۪ماز تہِ پَران، پانہٕ اوس یہِ قرات تہِ کَران، پانہٕ اوس یہِ قاری تہِ بَنیومُت، مگر مےٚ ووٚنُن نہٕ۔ اس لیے چھِ مردن ذمہ دٲری کہِ یِمن خاتوٗنن متعلق ییٚتہِ یِم پانہٕ کرن دیندٲری ہٕنٛز کامہِ، تتہِ دِین پننٮ۪ن گرٕ واجنٮ۪ن تہِ اتھ کُن ترغیب۔ کیازِ یی ٲسۍ فرماوان نبی اکرم صلی اللہ علیہ وسلم، یی ٲسۍ ہیٚچھناوان نبی اکرم صلی اللہ علیہ وسلم۔ یِمن گرٕ واجنٮ۪ن ہٕنٛدۍ حقوٗق کِتھ پٲٹھۍ کرو ادا؟ حضرت عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، فرماوان، اکہِ دۄہ آے اورٕ اوٚن تشریف، عشاء نماز پٔرِتھ حجرے مبارکہس اندر نبی اکرم صلی اللہ علیہ وسلم۔ خاندار کِتھ پٲٹھۍ کرِ پننہِ گرٕ واجنہِ ہٕنٛدۍ حق ادا؟ گرٕ واجِنۍ کِتھ پٲٹھۍ کرِ أمِس سپورٹ جنت زیننس اندر، آخرت بناونس اندر؟ عائشہ کرن بیان، ییٚلہِ یِم اورٕ آے، امہِ پتہٕ پرٛژھ یِم، "عائشہ، اگر چون اجازت آسہِ، از راتس پرٕ ہا بہٕ نماز، از راتس کرٕ ہا بہٕ قیام، از شۄنٛگہٕ ہا نہٕ بہٕ، از کرٕ ہن بہٕ راتس رٲژ پروردگار، مگر ہرگاہ چون آسہِ اجازت، ہرگاہ چون آسہِ اجازت۔" کیازِ اکہِ دۄہ آو شخصا، اکہِ دۄہ آیہِ خاتوٗن اکھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آیہِ مجلس اندر سلام گُزٲرٕن، امہِ پتہٕ لٔگِن پننِس خاندارس نِش زبردست تعریف کرٕنۍ۔ میون خاندار حض تہجد گُزار، قاری قرآن، نماز پران، دۄہس تہِ نفل، راتس تہِ نفل، راتس تلاوت، قیام، زبردست درٛاے۔ ییٚلہِ یہِ درٛاے، حضرت عمر رضی اللہ تعالیٰ عنہ ووٚتھ۔ دوٚپُن، مےٚ حظ اوس عرض۔ فرموس، عمر، کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ حظ ٲسٕے پننِس خاندار سٕنٛز شکایت ہٮ۪تھ آمٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عمر، أمی دوٚپ، سُہ چھُ عبادت گُزار، سُہ چھُ تہجد گُزار، سُہ چھُ نوافل پرن وول۔ دوٚپُن، بہٕ تہِ حظ چھُس تی کران عرض۔ أمۍ حظ دوٚپ، سُہ چھُ دۄہس پران نماز، راتس کران عبادت، راتس کران قیام، راتس پران تہجد، راتس پران قرآن، میٲنۍ حق چھُنہٕ ادا کران یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اورٕ آیہِ، فرموس، عائشہ، چون چھا اجازت؟ آز راتس کرہن بہٕ رٲضۍ پروردگار۔ مگر اجازت ہیوٚتُکھ عائشہ۔ عائشہ کران یورٕ عرض، سۄ آیہِ نہٕ یورٕ ہُرناونہٕ، نعوذ باللہ۔ تہٕ عائشہ کران یورٕ عرض، دپان، یہِ حظ تۄہہِ چھُو پسند، تی حظ چھُ مےٚ تہِ پسند یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، ییٚلہِ یِمو تہجد نماز لٲج، بہٕ تہِ گٔیَس لرِ کھڑا۔ یِم تہِ ٲسۍ نماز پران، بہٕ تہِ ٲسٕس نماز پران۔ یعنی مرد کرِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق ادا، گرٕ واجِنۍ کرِ أمِس سپورٹ، تاکہِ أسۍ دۄنوَے آسو پگاہ جنتس اندر تہِ یِکوَٹے۔ رب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ امہِ پتہٕ چھُ رب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے با ایمانو، اللہ تعالیٰ ہس کھوٗژِو، بیٚیہِ یِم تُہۍ کلام کٔرِو، یِم تُہۍ کتھٕ کٔرِو، یِم گژھِ آسٕنۍ پوٚز، یِم گژھِ آسٕنۍ سیوٚد۔ رشتہٕ کرنہٕ کِس معاملس اندر، رشتہٕ کرنہٕ کِس معاملس اندر یِم تُہۍ وعدٕ کٔرِو، یِم تُہۍ کلام کٔرِو، یِم گژھِ سیوٚد کلام آسٕنۍ، پوٚز کلام آسٕنۍ۔ قولوا قولا سدیدا، تُہُنٛد دِل تہٕ زبان گٔژھ کُنی آسٕنۍ۔ بٕے گوس، بعض اوقات چھِ أسۍ کورِ مٲلۍ آسان، بعض اوقات گوٚبرٕ مٲلۍ آسان۔ کورِ ہُنٛد معاملہٕ چھُ، کورِ ہُنٛد رشتہٕ چھُ، بٕے گوس نظر دِنہِ۔ حٲج صٲبن ووٚن تتہِ، دوٚپُن، نہ حظ، اسہِ آسہٕ زٕ بچہِ، یہِ گٔے زِٹھ بچی، تُہٕنٛز گٔے لۄکٕٹ بچی۔ ہر کُنہِ گرس منٛز چھِ یِمے معاملہٕ آسان، کیازِ ییٚلہِ گوٚبرٕ مول رشتہٕ منٛگنہِ چھُ یِوان، سُہ چھُ یی ونان، سُہ چھُ سون گرٕ نہ حظ بالکل کِہیٖنۍ۔ أسۍ حظ یِمو نکاح پرنہِ، مگر چاے چٮ۪مو۔ أسۍ حظ یِمو نکاح پرنہِ، چاے چٮ۪مو۔ بہٕ چھُس مطمئن تٔتھۍ پٮ۪ٹھ، بہٕ چھُس مطمئن تٔتھۍ پٮ۪ٹھ۔ اللہ تعالیٰ بچٲیِن لاف نِش۔ بہٕ والکھ دۄہس 10 بچی نکھٕ، 10۔ بیٚیہِ گژھن نہٕ گرٛین، کیازِ میون مزاج چھُ، مسجد منٛز گٔژھِو، کھٔزٕر کِلوٗ بٲگرٲیِو، مۄہر کٔرِوس حوالہٕ، نیر سا خۄدایَس حوالہٕ۔ یہِ چھُ میون مزاج، یہِ چھُ میون عادت۔ اوے ییٚلہِ مےٚ کوٗر زاے، بہٕ چھُس دَپان، ییٚلہِ ژور تہِ زین، پرواے چھُنہٕ۔ مٔشیٖد منٛز پوٚر نکاح، مسلہ ختم۔ وۄنۍ گوٚو، تیار کُس گژھِ؟ تیار چھِ گژھان لڑکہٕ، الحمدللہ۔ تیار چھِ گژھان جوان، الحمدللہ۔ یِم مسجد منٛز نکاح پران اور یِم مۄہرٕ دِوان، تٔتی ادا کران تہٕ تپٲری رۄخصتی سپدان۔ بہرحال، تہِ چھُنہٕ مےٚ وٕنکیٚن چھیڑُن۔ عرض چھُ مےٚ یہِ کرُن، اکثر چھُ یہِ گژھان، ییٚلہِ گٔے، نہ حظ، أسۍ حظ کرہوس پننہِ بچی ہٕنٛز نظر، أسۍ حظ کرہوس پننہِ کورِ ہٕنٛز نظر، نۄشہِ ہٕنٛز نظر کرہوس نہٕ۔ ییٚتٮ۪ن آو وننہٕ، ہے، أسۍ حظ یِمو چاے چیٚنہِ، چاے پٮ۪ٹھ نکاحس۔ بہرحال، یِمو کیٛاہ انتظام کوٚر، سُہ گوٚو پتہٕ تِہُنٛد سسٹم۔ بہرحال، آے، وۄنۍ ییٚلہِ نکاح سپدیو، رۄخصتی سپدے تہٕ وٲژ بچی وٲرِتھ۔ پتہٕ چھِ اکثر اسہِ نِش واتان، مےٚ چھُ اُستادنٕے اندر اکھ اُستاد، دوٚپُن، اکہِ دۄہ کوٚر مےٚ جوانن أکۍ فون، دوٚپُن، مولوی صٲب، ژےٚ حظ پریاتھ نکاح۔ مےٚ دوٚپُس، پوٚرُم نکاح، اصل، گۄناہ کوٚرما؟ نعوذ باللہ، غلط کوٚرما ژےٚ پوٚرمے نکاح؟ دوٚپُن، نکاح حظ پوٚرُتھ، جان کوٚرُتھ، مگر ٹٲٹھِس سۭتۍ کر تہٕ کتھ۔ ٹٲٹھِس سۭتۍ کر تہٕ کتھ۔ مےٚ کیٛاہ چھُ ٹٲٹھِس کرُن؟ مےٚ دوٚپمَس، ٹٲٹھِس سۭتۍ کر ژٕ کتھ، یہِ حظ چھُ مےٚ دۄہے لاگان لڑٲے۔ یہِ حظ چھُ مےٚ دۄہے لاگان۔ وۄنۍ ییٚلہِ ٹٲٹھِس سۭتۍ کتھ کٔر، ٹٲٹھِس دوٚپ، کیٛاہ حظ دٔلیٖل؟ دوٚپُن، یِم حظ چھِ آسان دۄہے بازرٕ۔ یِم حظ چھِ آسان بٲژ زٕ دۄہے۔ نکاحٕے کوٚرتھس، گرٕ واجِنۍ أنۍتھس۔ أمِس چھُ بازر أمِس سۭتۍ گژھُن، کپُر چھُس اَنُن، پلو چھُس اَنُن، دوا پھوٚل چھُس اَنُن، بدل کانٛہہ چیٖز چھُس اَنُن۔ تیٚلہِ کیٛازِ کریاوتھس نکاح؟ تیٚلہِ کیٛازِ کریاوتھس؟ یعنی أمِس جوانس کھٔژ وۄنۍ ذمہٕ دٲری کمِچ؟ گرٕ واجنِس۔ بہٕ وَنہٕ نہٕ ماجہِ ہٕنٛدۍ حقوٗق، مٲلۍ سٕنٛدۍ حقوٗق کرو نظر انداز۔ بہٕ وَنہٕ نہٕ ماجہِ ہُنٛد ادب تہٕ مٲلۍ سُنٛد ادب کرو نظر انداز۔ مگر بہٕ وَنہٕ، أمِس چھُ بیلنس کرُن۔ ییٚتہِ أمِس ماجہِ ہُنٛد حق چھُ، ییٚتہِ أمِس مٲلۍ سُنٛد حق چھُ، تَتہِ چھُ أمِس وۄنۍ حق کٔمۍ سُنٛد؟ گرٕ واجنہِ ہُنٛد۔ بلکہِ وَنہٕ بہٕ، شریعتی طور ییٚلہِ أسۍ گژھان چھِ، تیٚلہِ چھُ نۄشہِ ہیہَر باوَس تہٕ ہَشہِ ہٕنٛز خدمت فرض۔ اسلامس اندر چھنہٕ نۄشہِ ہیہَر بابس تہٕ ہشہِ ہٕنٛز خدمت فرض حکمن۔ اگر سۄ خاندارس دپہِ، بہٕ کرٕ نہٕ یِمن خدمت، سۄ چھنہٕ گۄناہ گار۔ وۄنۍ کیٛاہ چھِ یِمن خدمت کران؟ خاندارس چھُ جنت مٲلِس تہٕ ماجہِ ہٕنٛدٮ۪ن، ہا؟ خاندارس چھُ جنت ماجہِ ہٕنٛدٮ۪ن قدمن تل، مول چھُس تمیُک دروازٕ۔ ییٚلہِ خاندار بازر درٛاو رۄپیہِ 10 کماونہِ، تجارت کرنہِ، ملازمت کرنہِ، زمیٖندٲری کرنہِ، یہِ کِتھ پٲٹھۍ والہِ پننِس مٲلِس ماجہِ ہُنٛد حق نکھٕ؟ سۄ ذمہٕ وٲری کٔمِس پٮ۪ٹھ چھِ پٮ۪وان؟ أمۍ سٕنٛزِ گرٕ واجنہِ پٮ۪ٹھ۔ یعنی ہُہ کرِ دُنیٲوی کٲم، سُہ کرِ یِہِنٛدۍ ضروٗریات پوٗرٕ کرنٕچ کٲم، یہِ کرِ تٔمِس سپورٹ، یہِ بہٕ وُنہِ اوسُس عرض کران، جنت زیننہٕ کٮ۪ن معاملاتن اندر۔ اگر یہِ تٔمِس دپہِ، بہٕ کرے نہٕ یِمن خدمتٕے، تٔمِس چھُ دۄہس راتس بِہُن مٲلِس ماجہِ خدمت کرنہِ، تہٕ گرٕ کُس پلایہِ، بچن کُس پلایہِ، ضروٗریات کُس کرِ پوٗرٕ، محنت کُس کرِ، نیٚبرِم کٲم کُس کرِ؟ گوٚو ییٚلہِ یہِ وٕچھان چھِ، مےٚ کۭژاہ ذمہٕ دٲری چھِ خاندار سٕنٛدۍ، مےٚ کۭتیاہ حق چھِ خاندار سٕنٛدۍ، تِمے حق وٕچھِتھ چھِ أمِس بنان ذمہٕ دٲری پننِس ہیہر بابس تہٕ ہشہِ ہٕنٛز خدمت کرٕنۍ۔ ییٚتہِ أمِس ہوٗنۍ چھِ حق، تَتہِ چھِ یِہِنٛدۍ تہِ حق۔ مگر ییٚلہِ وۄنۍ یہِ نۄش گرٕ وٲژ، بہٕ چھُس وَنان کٲشِر پٲٹھۍ، میٲنۍ اُستاد چھِ اَمی انداز وَنان، پَتہٕ ییٚلہِ یہِ گرٕ وٲژ، دَپان چھُس، اَسہِ دَپیٛاو، أسۍ یِمو چایہِ پٮ۪ٹھ۔ وۄنۍ ٲس سۄ تٔتھۍ کَرٕنۍ تھَپھ۔ اَسہِ دَپیٛاو، سون گرٕ نہٕ کِہیٖنۍ۔ وۄنۍ اوس یہِ درٛوے پیوٗنٛت اَکھ، ییٚتٮ۪ن ووٚن بہٕ، بِلکُل چھُ اَکوے، اللہ تعالیٰ تھٲیِن یِمن بخیر و عافیت، یِم چھِ زٕے بارٕنۍ۔ وۄنۍ اوس یہِ درٛوے پیوٗنٛت اَکھ۔ وۄنۍ چھُ بیٚہان أمِس واجہِ پھُٹھ تہِ۔ رۄب چھُ فرمان، "قولوا قولا سدیدا"۔ یُس تُہۍ کلام کٔرِو، یُس تُہۍ کتھ کٔرِو، اتھ معاملس اندر، نکاح کِس معاملس اندر، رشتہٕ کِس معاملس اندر، باقین معاملن اندر، یہِ گوٚژھ پوٚز آسُن، یہِ گوٚژھ سیوٚد آسُن۔ ییٚلہِ تُہۍ یہِ کٔرِو، "یصلح لکم اعمالکم و یغفر لکم ذنوبکم"، تُہنٛزن عملن کرِ سُدھار پروردگار، تُہنٛزن عملن کرِ سیٚزر پروردگار۔ "ومن یطع اللہ والرسول فقد فاز فوزا عظیما"۔ اور ییٚمۍ اطاعت کٔر رۄبِ کائناتس، ییٚمۍ اطاعت کٔر نبی اکرم صلی اللہ علیہ وسلمس، تٔمۍ لوٚب بٔڑ کامیٲبی، یعنی سُہ گوٚو یتھ دُنیاہس اندر تہِ کامیاب، سُہ گوٚو آخرتس اندر تہِ کامیاب۔ اوے ییٚلہِ نکاح مجلس چھِ آسان، نکاح پرنہٕ چھُ یِوان، اتہِ چھُ آسان أمِس بچس چھِ وۄنۍ ذمہٕ دٲری گرٕ واجنہِ ہٕنٛز، أمِس گرٕ واجنہِ چھِ وۄنۍ ذمہٕ دٲری أمِس خاندار سٕنٛز۔ اور ییٚلہِ یِم دۄنوَے ادا کرن، ییٚلہِ یِم دۄنوَے ادا کرن اکھ أکۍ سٕنٛز ذمہٕ دٲری، یہِ گرٕ چھُ روزان خۄش تہٕ خۄشحال۔ مگر پہل تہٕ شروٗعات، پہل تہٕ شروٗعات چھِ مردس کرٕنۍ۔ پہل تہٕ شروٗعات چھِ مردس کرٕنۍ، کیازِ خاتوٗن چھِ ناقص العقل آمٕژ بیان کرنہٕ، خاتوٗن چھِ کم عقل آمٕژ بیان کرنہٕ۔ قرآنِ مجیدن تہِ ووٚن، اسلامن تہِ ووٚن، صاحبِ اسلامن تہِ ووٚن کہِ أمِس خاتوٗن چھِ عقل کم، أمِس چھُ وقتہٕ وِزِ عقل کھٮ۪نہٕ یِوان۔ أمِس مردس چھِ ذمہٕ دٲری، شروٗعات چھے ژےٚ کرٕنۍ، برداشت چھُے ہنا ژےٚ کرُن، یہِ گرٕ پکناونہٕ خٲطرٕ، یِم ذمہٕ دٲری پکناونہٕ خٲطرٕ، تاکہِ چون دُنیا تہِ بنہِ کامیاب، چون آخرت تہِ بنہِ کامیاب۔ اللہ تعالیٰ ہس کرو زار پار، رۄبا منگان چھی، یۄس یہِ مجلس ییٚتٮ۪ن سپدے، رۄبا یہِ مجلس تھٲیزِ پننہِ دربار قبوٗل، یہِ مجلس تھٲیزِ پننہِ دربار کامیاب۔ رۄبا منگان چھی، یِم دُعا اَسہِ ییٚتٮ۪ن مٔنگۍ، یہِ رُت اَسہِ ییٚتٮ۪ن پوٚر، یہِ رُت اَسہِ ییٚتٮ۪ن بوٗز، رۄبا تہِ سورُے تھٲیزِ پننہِ دربار قبوٗل۔ رۄبا یِمن دۄن بچن نکاح سپدیو، رۄبا یہِ تھٲیزِ پننہِ دربار قبوٗل۔ رۄبا یِمن کٔرزِ سمسار عطا، یِمن کٔرزِ دیندار زندگی عطا۔ رۄبا اکھ أکۍ سُنٛد محبت کٔرزٮ۪کھ عطا، اکھ أکۍ سُنٛد حیا کٔرزٮ۪کھ عطا، اکھ أکۍ سُنٛد ادب کٔرزٮ۪کھ عطا۔ رۄبا منگان چھی، لۄکٹٮ۪ن ہٕنٛز شفقت کٔرزٮ۪کھ عطا، بڑٮ۪ن ہُنٛد ادب کٔرزٮ۪کھ عطا، زِٹھٮ۪ن ہُنٛد احترام کٔرزٮ۪کھ عطا۔ رۄبا دیندار زندگی کٔرزٮ۪کھ عطا، رۄبا قرآن سنت زندگی کٔرزٮ۪کھ عطا۔ رۄبا یِمن کٔرزِ دُنیا تہِ کٔرزٮ۪کھ آباد، رۄبا دیٖن تہِ کٔرزٮ۪کھ آباد۔ رۄبا منگان چھی، یِم کورِ مٲلۍ کورٮ۪ن ہٕنٛدِ وجہ پریشان، رۄبا تِہنٛز پریشٲنی کاس، رۄبا تِہنٛز پریشٲنی کاس، ملتٕچ پریشٲنی کاس، اُمتٕچ پریشٲنی کاس، انسٲنیتٕچ پریشٲنی کاس۔ رۄبا منگان چھی، ییٚمۍ وباہن وٕنکٮ۪ن دُنیاہس نال چھُ وولمُت، رۄبا تمہِ وبا نِش دِ نجات، تمہِ وبا نِش دِ نجات۔ رۄبا انسٲنیتس دِ نجات، مسلمانن دِ نجات، رۄبا مسلمانن دِ نجات، سٲنِس اہل و عیالس دِ نجات، رۄبا اسہِ تہِ دیٖزِ نجات۔ رۄبا منگان چھی، یہِ مجلس تھٲیزِ پننہِ دربار قبوٗل۔ رۄبا یہِ ییٚتٮ۪ن رُت موٚنگ، یہِ رُت منگُن ما چھُ تہِ آسہِ گوٚمُت، تہِ سورُے کٔرزِ قبوٗل۔ آمين يا رب العالمين، وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة۔ تھٲیزیو مےٚ کُن دھیان۔ عادل احمد نجار صٲب چھُ غلام نبی صٲبُن بچہِ۔ یِم چھِ دیوسر روزان۔ یِم چھِ 25,000 نقد تہٕ 1,50,000 زیورات مۄہرٕ کران ادا۔ تُہۍ چھا، شوبی جان چھِ غلام محمد صٲبٕنۍ بٔچی، تُہۍ چھِو ؤکیٖل أمِس؟ تُہۍ چھا یِہنٛدِس نکاحس اندر دِوان یِم؟ تۄہہِ چھا قبوٗل؟ تۄہہِ چھا قبوٗل؟ تۄہہِ چھا قبوٗل؟ الحمدللہ رب العالمین۔ حمید صٲب، تُہۍ حض تھٲیزیو مےٚ کُن دھیان۔ شوبی جان چھِ غلام محمد صٲبٕنۍ بٔچی، یِم چھِ بہرام صٲبنہِ روزان۔ تہٕ اکھ ؤکیٖل تہٕ دۄن شٲہدن ہٕنٛز گوٲہی اندر تُہۍ چھِو نقد 50,000 تہٕ 1,50,000 زیورات چھِو تُہۍ مۄہر ادا کران، تُہۍ چھا عادل صٲبنِس نکاحس اندر شوبی جان قبول کران؟ تۄہہِ چھا قبول؟ تۄہہِ چھا قبول؟ الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. اللهم ثبتنا على الإسلام. اللهم ثبتنا على الإسلام. اللهم ثبتنا على الإسلام. آمين يا رب العالمين. وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين. آمين.